billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Assalamu alaikum ve rahmetullahi ve berekatuhu. Bu çiz bayız hayskul hanga perşim meci. Aç me şimi cemuz hon sabak ne bada ya sab kas na çobalur da ehoy çatıl mut tatva bacı ota es çatıs ki val raspor es ki pera magad ki çıpar ne bolu yum pera es par ne şu tova yapar o es az aç ama ki al lafız da mani zus go son kord zus son kord çoruz go soro ando yani sukuncal sukuncal Bado go kar, sata khajar to zeshchar. Sar go bod na, sar go bod na. Teh go zor, taqat. Gund go abad zeminu, had bindi kiris hissa. Zu zet go taqat, zindagani. Khasta hal go, avsham tis hal tas maz, ya bigriyamud. Tato bacho, os es emi sabgik alfaz mani. Вони вичав ось валрас нас кускус чиз чо вабда ес каро мазид зан кари хасил бата йо эмету ось ом калас горсан пара тадо бачо гор чо валрич ак ахам вапар валрас энд пейк басан вален аксар лукан хан лукон хан аксар лук чо гарне пет оз ко чалава گر چھ کنڈ ہیت تہ کن یواں تو پھٹروت تہ پھٹروت گارن ہندس پھل چور مول یواں تٹو بچو گر چھ ولرچ اخ اہم وپد یعنی گر چھ ولرس مز اخ س اہم پیداوار اخ اہم پیداوار وپد گئی اخ اہم پیداوار ولرچ یعنی گر چھ ولرچ اخ اہم پیداوار وپد گئی پیداوار فصل والرس أند پک بسن والن اکثر لوکن گارن پیٹ اوزک چلان یعنی دپان والرس أند پک یم بسن لوک لوک روزان یم لوک بسان تمن ہند تمن تمن لوکن گارن پیٹ روزگار چلان یعنی تم گارن پیٹ روپیہ دہ زینا پتہ تم خرچہ پتہ پن دہ روزمرہ پنہ دہ دہ زندگی گزاران گر کنڈ ہیت تہ کن یواں تو پھٹروت تہ تٹو بچو گر یواں کنڈ ہیت تہ کن تو پھٹروت تہ یواں کن گر یواں کنڈ ہیت تہ کن گر یواں پھٹروت تہ کن پھٹروت گارن ہندس پھلس چور مول یواں یم گر پھٹروت آسان پھٹروت یعنی گوج گارن آسان گوج کڑت یعنی دپان یم گر پھٹروت یعنی یم گوج کڑت آسان یم گارن گوج آسان کڑت یم گوج آسان دپان تمن گوجن یوان مطلب ژوری پہن یعنی جان قیمت تمن یوان مول گو قیمت یون گر کشیر نیبر تہ سوزن یوان تٹو بچو یم گر یوان کشیر نیبر تہ سوزن کشیر مز تہ ام لوک کھیوان تہ کھیوان مگر کشیر نیبر تہ ام یوان سوزن یت پٹھ نس میو سوزان گوج سوزان اتھے پٹھ ام گر تہ یوان نیبر سوزن گر کمائی کرن والن محکمے مال سنگارس کن روپیہ بھرت باضابطس لسن کڑن پیوان دپان یم گر کمائی کرن ول آسان یعنی یم گو ولرس مز ام گر کھالان پتہ ام گر صاف کران شیران سود کران دپان امن سی آسان مالی سنگار اخ محکم دپان امن آسان تحت کن روپیہ بھرے تو ام باضابطہ ام خاطر لسن حاصل کران تم ام خاطر لسن دیوان یل زن کمائی گارن ہندس لاسنی زیادہ پونسہ برن پیوان دپان یل زن مطلب یم مطلب یل زن مطلب یم گور مطلب کم مطلب وسط پہن آسان دپان تمن ہندس مطلب تمن تمن گارن ہندس لاسنی خاطر پیوان پونس کم پہن برن یت پٹھ محکمہ محل سنگارس کافی آمدنی یوان دپان اتھ پٲٹھۍ ہسا چھِ محکمہ محل سنگارس کافی آمدنی یوان محکمہ محل سنگار چھُ امی خٲطرٕ مطلب تھاونہٕ آمُت سُہ چھُ یِمن لاسن اجرا کران تہٕ یِمن نِش پونٛسہٕ رٹان
وَلرِچہِ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر. پَتھ روٗد وَلرِچہِ گاڈٕ. وَلرِچہِ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر. وۄزٕلۍ ژوٗنٛٹھۍ کٔرِتھ ہنا کرٛہِنۍ رنٛگہٕ یِمہٕ گاڈٕ چھُ سٮ۪ٹھاہ مَزٕدار آسان. دَپان وَلرِچہِ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر. یِمَن گاڈَن چھِ وَلرِچَن گاڈَن چھِ وۄزٕلۍ ژوٗنٛٹھۍ آسان تہٕ بیٚیہِ چھِ آسان یِم کرٛہنِس رنٛگَس پٮ۪ٹھ. بہٕ دَپان مگر یِمَن گاڈَن ہَسا چھِ بَڑٕ مَزٕ آسان, یِم چھِ مَزٕدار گاڈٕ آسان. وَلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچَن لۄکچَن لَرٮ۪ن ہٕنٛدۍ منٛز بَسَن وٲلۍ گاڈٕ ہٲنٛز چھِ اَتھ کارَس پٮ۪ٹھ پَنُن گُزارٕ کَران. دَپان وَلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچَن لۄکچَن لَرٮ۪ن منٛز بَسَن وٲلۍ, لَرِ گٔے مکان, لۄکچَن لۄکچَن مکانَن منٛز بَسَن وٲلۍ گاڈٕ ہٲنٛز چھِ أتھۍ کارَس پٮ۪ٹھ, یعنی یِمَے گاڈٕ رَٹان تہٕ پَتہٕ یِم گاڈٕ وۄلرِ منٛز کھالان تہٕ کٕنان تہٕ أتھۍ پٮ۪ٹھ چھِ یِم پَنُن گُزارٕ کَران. گاڈٕ رَٹنہٕ خٲطرٕ لاسَن دِنہٕ تہٕ پونٛسہٕ وٕگراونہٕ خٲطرٕ چھِ سرکارُک اَکھ الگ محکَم یَتھ محکَمَے فِشریٖز ناو چھُ. دَپان گاڈٕ رَٹنہٕ خٲطرٕ لاسَن دِنہٕ تہٕ پونٛسہٕ وٕگراونہٕ خٲطرٕ یعنی پونٛسہٕ حٲصِل کَرنہٕ خٲطرٕ چھُ سرکارُک اَکھ الگ محکَم یَتھ محکَمَے فِشریٖز وَنان چھِ. اَتھ محکَمَس چھِ وَنان محکَمَے فِشریٖز. یِمو لاسیو سۭتۍ تہِ چھُ سرکارَس کٲفی آمدٔنی یِوان. یِم لاسہِ اِجرا کَرنہٕ سۭتۍ, یِم لاسہِ یِمَن گاڈٕ ہٕنٛزَن دِنہٕ سۭتۍ چھِ سرکارَس کٲفی آمدٔنی یِوان. ٹاٹو بَچو, یِم اَہم پیداوار رَو علاوٕ چھِ وَلرَس منٛز نَدٕرۍ وۄپدان. ٹاٹو بَچو, یِمو اَہم پیداوارو یعنی گٲرۍ چھِ, گاڈٕ چھُ, یِمو علاوٕ چھِ وَلرِس منٛز نَدٕرۍ تہِ بیٛاکھ پیداوار. تِم چھُ نَدٕرۍ, نَدٕرۍ آسنو تۄہہِ کَم سے کَم پرٛٮ۪تھ کٲنٛسہِ کھیٚمٕتۍ. وَلرَس منٛز چھِ یٲگی ٲبی جاناوارَن ہُنٛد کٲفی تعداد تہِ آسان. دَپان وَلرَس منٛز ہَسا چھِ یٲگی ٲبی جاناوار. یٲگی گٔے یعنی اَکہِ اَندٕ یِن تہٕ بیٚیہِ کہِ اَندٕ گژھن, یا یہِ مان ژٕ یِمَن چھِ اَکہِ سایڈٕ یِوان بیٚکہِ سایڈٕ چھِ یِم نیران. دَپان یِم چھِ ٲبی جاناوار, یِمَن ہَسا چھُ یِہُنٛد کٲفی تعداد ہَسا چھُ, یعنی یِم چھِنہٕ مُستقِل أکسی جایہِ روزان کیٚنٛہہ. وَلرَسٕے منٛز چھِ آسان گَرا أکِس جایہِ, گَرا بیٚکِس جایہِ. دَپان یِم ہَسا چھِ کٲفی تعدادَس منٛز اَتہِ نظرِ گژھان. یِمَن ٲبی جاناوارَن چھِ بیٚون بیٚون قٕسٕم. یِم یِم ٲبی جاناوار چھِ یِمَن چھِ الگ الگ قٕسٕم, مگر سارنٕے چھِ پٔچھَن وَنان. مگر دَپان یِمَن چھِ قٕسٕم الگ الگ, مگر سارنٕے چھِ وَنان پٔچھَن. ساروِیَن چھُکھ تھوٚمُت اَکُے ناو پٔچھِم. نَدرٮ۪ن تہٕ پٔچھنَن ہُنٛد شِکار سۭتۍ تہِ چھُ واریاہَن لوٗکَن اوزکہٕ میلان. دَپان نَدٕرۍ کھالنہٕ سۭتۍ وۄلرِ منٛز, مطلب وۄلرٕ منٛز, تہٕ بیٚیہِ یِم پٔچھَن رَٹنہٕ سۭتۍ تہِ چھُ واریاہَن پٔچھَن تہِ چھُ اَتہِ شِکٲرۍ رَٹان. اَتہِ چھُ اَتھ پٮ۪ٹھ تہِ شِکٲرۍ, گوٚو یُس شِکار کَرِ تَتھ چھِ وَنان شِکٲرۍ. دَپان نَدرٮ۪ن تہِ پٮ۪ٹھ تہٕ پٔچھنَن ہُنٛد شِکار کَرنہٕ سۭتۍ تہِ چھُ واریاہَن لوٗکَن ہُنٛد اوزکہٕ میلان, یعنی واریاہَن لوٗکَن چھِ رِزِق أتھۍ پٮ۪ٹھ میلان. پٔچھِن چھِ وَلہٕ واشہِ سۭتۍ تہِ رَٹنہٕ یِوان, پٔچھِن چھِ یِوان وَلہٕ واشہِ سۭتۍ تہِ رَٹنہٕ, تہٕ بندوٗقو سۭتۍ تہِ شِکار کَرنہٕ یِوان, تہٕ پٔچھِن چھِ یِوان بندوٗقو سۭتۍ تہِ شِکار کَرنہٕ. شِکارٮ۪ن ہٕنٛدۍ لاسنہِ پونٛسہٕ سۭتۍ تہِ چھُ محکمَے رَکھَس اینٛڈ فارمٕز کافی آمدٔنی یِوان. دَپان یِمو شِکارٮ۪ن ہٕنٛدۍ یِم لاسنہِ شِکٲرۍ یِم لاسنہِ کَڑان چھِ, تہٕ پونٛسہٕ محکمَے رَکھَس اینٛڈ فارمٕز کُن بَران چھُ. دَپان اَمہِ کہِ سۭتۍ تہِ ہَسا چھِ رَکھَس اینٛڈ فارمٕز محکمَس کٲفی آمدٔنی یِوان.
سٮ۪ٹھاہ بَچو وۄلرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موٗجوٗد یِمَن منٛز کٲفی تعدادَس منٛز ویٖرِ وۄپداونہٕ چھِ یِوان سٮ۪ٹھاہ بَچو دَپان کیٛاہ سا وۄلرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موٗجوٗد یِمَن منٛز کٲفی تعدادَس منٛز ویٖرِ وۄپداونہٕ یِوان چھِ ویٖرِ چھَوا وٕچھمٕژ أسۍ چھِ یَپٲرۍ تہِ ویٖرِ لاگان سونٛتھ کالَس منٛز یِتھٮ۪ن بَڑٮ۪ن بَڑٮ۪ن ویٖرِ واریٚن چھِ نَرسٔری تہِ وَنان یعنی وۄلرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موٗجوٗد یِمَن منٛز کٲفی تعدادَس منٛز ویٖرِ یِوان لاگنہٕ چھِ یِمَن ییٚتہِ أسۍ چھِ وَنان ایٖرۍ دَپان تِمَے مطلب یِتھٮ۪ن بَڑٮ۪ن بَڑٮ۪ن ویٖرِ واریٚن چھِ وَنان نَرسٔری یِم ویٖرِ چھِ محکَمَے جنٛگلات وۄپداوان دَپان یِم ویٖرِ ہسا چھِ محکَمَے جنٛگلات وۄپداوان یِہوٚے محکَم چھُ اَمِچ رٲچھ راوَٹھ تہِ کَران دَپان محکَمَے جنٛگلاتَس چھِ اَمِچ رٲچھ راوَٹھ تہِ کَران حِفاظت تہِ کَران ویٖرِ پٕلاٹ بالغ گٔژھِتھ چھِ یہِ ژَٹنٲوِتھ محکَمَس کٲفی آمدٔنی حٲصِل سَپدان دَپان یہِ ویٖرِ پٕلاٹ ییٚلہِ بوٚڑ چھُ گژھان بوٚڑ گژھنہٕ پَتہٕ ییٚلہِ ژَٹنٲوِتھ یِم چھِ محکَمَس ژٔٹِتھ چھِ یہِ اَمِچ آمدٔنی محکَمَس اَمِچ مطلب سٮ۪ٹھاہ آمدٔنی حٲصِل سَپدان ویٖرِ لٔکٕر چھِ مٮ۪وٕ پیٹہِ تہٕ کِرکَٹ بیٹ بَناونہٕ علاوٕ زالنَس تہِ لَگان ویٖرٮ۪ن ہٕنٛز لٔکٕر چھِ مٮ۪وٕ پیٹہِ یعنی اَمبرٮ۪ن خٲطرٕ چھِ پیٹہِ بَناوان یِمَن بیٚیہِ چھِ کِرکَٹ مطلب بیٹ تہِ بَناوان اَمہِ علاوٕ چھِ ویٖرٮ۪ن ہٕنٛز لٔکٕر زالنَس تہِ لَگان یِتھ پٲٹھۍ چھِ وۄلرَس عوٲمی تہٕ سرکٲری سٕترَس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت ٹاٹو بَچو دَپان یِتھ پٲٹھۍ ہَسا چھِ وۄلرَس عوٲمی تہٕ سرکٲری سٕترَس پٮ۪ٹھ سطحَس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت یِم سٲری چیٖز نظرِ تَل تھٲوِتھ چھِ نیٚبرِم سٲلٲنۍ وۄلرُک سٲل کَرنہٕ خٲطرٕ یژھِ تہٕ پَژھان یِوان دَپان یِم سٲری چیٖز نظرِ تَل تھٲوِتھ چھِ نیٚبرِم سٲلٲنۍ چھِ وۄلرُک سٲل کَرنہٕ خٲطرٕ بَڑٕ شوق یژھِ پَژھِ گوٚو شوقہٕ تہٕ ذوقہٕ سان یِوان ٹاٹو بَچو یہِ اوس اَسہِ وۄلُر تہٕ وۄلرَس مُتعلِق کٔر اَسہِ یہِ زانکٲری حٲصِل کہِ وۄلرَس منٛز کٕم کٕم چیٖز چھِ وۄپدان تہٕ وۄلُر کِتھ پٲٹھۍ گوٚو اَمہِ جایہِ پٲدٕ وۄلرَس نِش اوس اَکھ شہر آباد تہٕ یہِ سٲرٕے دٔلیٖل پوٚر اَسہِ پَتہٕ کِتھ پٲٹھۍ گوٚو اَسہِ گوٚو اَتٮ۪تھ مطلب وۄلُر پٲدٕ تہٕ کٔر اَسہِ یہِ زانکٲری حٲصِل پَتہٕ کٔر اَسہِ یہِ زانکٲری تہِ حٲصِل وۄلرَس منٛز کُس کُس چیٖز چھِ وۄپدان تہٕ کٕمَن کٕمَن لوٗکَن ہُنٛد روزگار چھُ اَتھ پٮ۪ٹھ پَکان تہٕ بہٕ تھاو اُمید اِنشاء اللہ پَگاہ لیکھو أسۍ اَمِکۍ سوال مگر بہٕ تھاو اُمید کہِ تُہۍ پٔرِو سِکھ سان وقتَس کٔرِو قدٕر وقتَس قدٕر کَرنَس سۭتۍ سۭتۍ تھٲیزیو پنٛنہِ صحتُک تہِ خاص خیال تہٕ بیٚیِو اللہ تعالیٰ ہَس حوالہٕ اللہ تعالیٰ کٔرنو پَنٕنۍ حِفاظت تۄہہِ تہِ تہٕ اَسہِ تہِ آمیٖن سُما آمیٖن یا رۄب العالمیٖن اللہ لا الہ الا اللہ